Assalamu alaikum wa rahmatullahi wa barakatuh. Alhamdulillah. Alhamdulillahi rabbil alameen. Wa salatu wa salamu ala sayyid al-anbiya'i wal mursaleen. Wa ala alihi at-tayyibin at-tahirin. وعلى من تبعهم بإحسان إلى يوم الدين أما بعد قال الله تبارك وتعالى في القرآن المجيد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم إنا نحن نزلنا الذكر وإنا له لحافظون وقال الله تبارك وتعالى وقال الرسول يا رب إن قوم اتخذوا هذا القرآن مهجورا وقال النبي صلى الله تعالى عليه وسلم إن الله تعالى يرفع بهذا الكتاب أقواما ويضع به آخرين وقال النبي صلى الله تعالى عليه وسلم خيركم من تعلم القرآن وعلمه أو كما قال صلى الله تعالى عليه وسلم صدق الله المولانا العظيم وصدق رسوله النبي الأمي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين وارحمنا معهم برحمتك يا أرحم الراحمين رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين يا فتاح يا فتاح يا فتاح الله تبارك وتعالى انبياء عليهم الصلاة والسلام معجزات عطا فرمائیں بھی تھے عموماً سوج اللہ تعالیٰ انبیاء علیہ الصلاۃ والسلام تمی بشتی ہندی وَإِلَىٰ ثَمُودَ أَخَاهُمْ صَالِحًا وَإِلَىٰ مَدْيَنَ أَخَاهُمْ شُعَيْبًا یعنی تمی بشتی ہندی شاسن انبیاء علیہ الصلاۃ والسلام لکھ اس تمن جانن پہچانن مگر وہی نازل گسن برونٹ ہو ساسن ستی قومو کا فرد اکھ البتہ نمائی حیثیت ساسن تہنس یا سچ نیک یہ صالح یہ متقی یہ پرہیزگار دوکھ سن دیون کی اپوزیشن ونن کی باحیا
یم اس آسن تمن صفات برونٹھے اللہ تعالیٰ عطا کرمت اگرچہ ونہ اس نہ آسن وہی نازل گمس یم اس فطری تربیت اس منس غیبی تربیت اس منس امیش مثال ون ب انبیاء علیہ الصلوۃ والسلام چاسن لکچار پٹھے نبی اس رب اس آسن برونٹھے پتا اس شخص میں نبی بناون تمس پتا پانس استن یا مت استن رَبَّ سُمَعَلُوْمَ آسَنَ پَتْ يَلْ سُوَخِدْ سُوَاتَنْ پَتْ شَتِمْ شَرْ وَحِي نَعْزِلْ غَسَنَ مَسَلًا آخ شَكْرُ تَنْغُ قُلْ وَوَنْ چُونٹ قُلْ وَوَنْ مَغَرْ یہ دین وُحِر دائی وُحِر فَسَلْ كَيْ آج چُ پرارون اٹھن ورین دہن ورین دہ وری یل غسن ون نیرت فَسَلْ تَنْغ قُلِس نیرن تَنْغ چُونٹ قُلِس نیرن چُونٹ ڈون قُلِس نیرن ڈون سوال چُ ٹانگ درائی آز دہی وہر اٹھ وہر یہ کل کیا اس ام بروٹ یہ سا ویڑ کن یہ اس تل کل کن یہ اس برن کل کن یہ اس پکر کل پرت کا انسان وی نہ یہ اس ٹانگ کل یہ اس آج چھ پان تہ سو لنج تہ تم دل تہ تیتھ شکل تہ سو مول تہ تم یہ نہ ہیکہ بنت کی اوتان اس ککر کل تو ون درس ٹانگ تہ نہ بن نی کی گو امی مانے ٹنگ کل اس میں لکچار پٹھے مگر پھل درو آز نون اتھے کٹ یہ مثال اللہ تعالیٰ سے آسن معلوم کہ فلان شخص میں نبی بناون پنن ربس معلوم ملائکن تہ معلوم آسن کمن ملائکن سے معلوم امس شخصس معلوم استن یا مت استنس گو یل نبی بناون اللہ تعالیٰ ہس یہ نمون توے آسن تم سن تربیت تمہ انداز اور یہ تمن یوت ست یہ اہل اللہ ست اخ شخص ولی خدا بنن وول اگر تمس پانس پتہ چھ کہین مگر ربس معلوم یہ بنا ولی کیا بنا مے ولی خدا خلاص یہ کہ توتان اس آسن پریت کان نبی پن بستی من تت سم دن یہ انسان مزا انسان البتہ سان کھت سٹھا نیک تو صالح یہ معاملہ اس رسول اللہ صلی اللہ علیہ وسلم سے مکہ شریفس من روزان چونکہ پہ زیر اس لیے لکھ تم ون صادق کیا امانت دار اس لیے ون یہ امین با حیا اس لیے ون یہ حیا دار یم صفات تم بروٹھے مگر یہ ون کہ یہ نبی یہ ون کہ یہ دپان پزور متقی غریبن مدد کر یتیم مدد کر انصاف امس من رحم امس من مگر نبی اس نے ون تم کی پت یل رسول اللہ صلی اللہ علیہ وسلم فرمو بہ سا بنوس اللہ تعالیٰ نبی مے پہ گئی وہی نازل یہ تم ماننے خطرہ تیار کی دپان یہ لوک بڑ بڑ مالدار تہ یہ اخ کیا جاو نبی بنا ون کت کٹ گھس تم اطمینان پتہ اس اللہ تعالیٰ معجزات عطا کرن انبیاء علیہ الصلوۃ والسلام صالح علیہ الصلوۃ والسلام فرمو قومس بچس نبی دوس معجزہ ہاو دونوں تہی ونیو کیا چھاون دبو جتن چھ پہاڑ ام پہاڑ من گس اونٹنی نیرن اس بروٹ کن پہاڑ گس پھٹن ام من گس اونٹنی نیرن اس دپو بالکل چھ نبی تمو مونگ دعا قوم نیوک پانس سیت اونٹنی درائی کن من پہاڑ اس قرآن پاک سن واقعہ تو واریہن بیوٹ واریہن بیوٹ نہ کہ تو معجزہ ونن تات کہ اگر ساری لوگ جمع گھن تم ہیکن سا کام کرت کی مکہ شریف کیو لوکو تم منگ معجزہ رسول پاک صلی اللہ علیہ وسلم کینتن معجزن ہن تذکر چھ قرآن پاک اس من باقین معجزن ہن تذکر چھ حدیث مبارک اس من اکھ بوڑ عظیم شان معجزہ اس امہ بروٹ اللہ تعالیٰ کنسی اس عطا فرمومت تک ون شق القمر کیا شق القمر گو زونی گئی زہس یہ ون کافروی تم کیا محمد صلی اللہ علیہ وسلم اگر تھی زونی زہس کرو اس یہ یقین کہ تھی پز پہ خدا نبی بنمت اس پڑھو کلم حضرت نبی اکرم صلی اللہ علیہ وسلم یہ چاہت کہ یہ لوگ گھس کن طریقہ کلم پڑھیں اسلامس من داخل گھن کام کریں گے سہل تو آسان بی بچن دوس کھچہ نار نش چنانچہ سمرک تم زٹھ ساری کھڑک پہاڑس پہ یہ پہاڑ خانہ کعبہ سلکل
وینچس مسجد حرام دیوار تم پکن دیوار یور پہن مگر تک پہاڑ کیا پہاڑ پہاڑس تو دیوارس مجھ یہ وت پھٹ دہ پندہ یپ لک پکان نزدیک جبل ابو قبیس پہاڑس ناو ات پہ کھڑ تمو تم زٹھ تتک ثدہم زون اس تابان ابر اس نی کہین اللہ تعالیٰ ہس کورک دعا پروردگارا اگر زون زہس کرک یم پڑن کلمہ ژے نش کان مشکل یہ کس مشکل ربن کور دعا قبول ٹھیک اس کرو زہس کس تھی کرو اشار ات گھن زہس چنانچہ اشار کور تکن حضرت رسول پاک صلی اللہ علیہ وسلم پنہ دست مبارک ست انگشت مبارک ست ات کٹ کورک اشار ات کر انسان کان چیز ژٹن چھنا کن چیز اگر خوش دن آس نا ات کٹ یعنی ات کٹ کورک اشار گویا فرموک ات گھن کس ات گئی زہس یہ موجود قرآن پاکس مس کت مس اقتربت الساعة وانشق القمر اللہ تعالیٰ فرماون قیامت آئی نزدیک تمیش اک علامت چی زونی گئی زہس پتہ کت گئی زہس اک گو جنوبس کن بیا گو شمالس کن ات کٹ گئی یم دورے پان وی تت آسن دورے مت لشودی کلو میٹر یہ اس اک میٹر دور تیل گئی بوزن جہازس مجھے انسان کھسن مکان باسان پیٹھس پہ بن باسان کن تم کت پیٹھس پہ مگر چونکہ جہاز واریا تھود اسے زان سن آنگن کنس تم باسان پیٹھس پہ پیٹھس پہ پیٹھس پہ تم مکان حالانکہ سچن حقیقت تو وی یت پہ باسو مت اخ ٹکڑ جنوبس کن بیاق شمالس کن یت باسان واریا دور تو حقیقت کوتاہ دور آس تک گوت لچھپتی کلو میٹر آس پروردگار سن نبر نمت تیل تی زمینس پہ بوزن اگر اکی میٹر آس کتنے بوزن بہرحال خلاصہ یہ کہ اخس گو جنوبس کن بیاکس گو شمالس کن یم وچھن یہ زون گردن پھرن یوکن ات اخس بوزن پتہ پھرن گردن یوکن ات دمس بوزن یہ تو اللہ تعالیٰ دور کتس کالس کتابن من لکھت تم دہس نا گڑ کہین نت تھین صاحب صوب یاد یہ کتن گنٹن رود یہ فرموک یوتاہ دگر پہ شام تام وقت کیا بہرحال ام پت کیا گو ام پت ان پروردگار بیم زکھنٹ واپس تو رل تھین اکوٹے رل روز ونی زون بی تتھے کٹ اتھ کٹ اس بہرحال یہ معجزہ اخ اتھے کٹ ہائے واریاہ معجزات رسول اللہ صلی اللہ علیہ وسلم واریاہ معجزات تمچ تفصیل چھن میں ونکس ونن مثلاً اکس شخصس آو تیر جنگس مز اچھ درائی نبر سیودی کتھا تمہ زمان کت گھے اچھ ٹھیک کت کٹ کیا کرنس سہ آو در خدمت رسول اکرم صلی اللہ علیہ وسلم جنگس مز یتن تشریف فرمائے رسول اللہ صلی اللہ علیہ وسلم یا رسول صلی اللہ علیہ وسلم درائے حضرت دو لوگ دست مبارک تہ تھو بھی اتھی یتن اچھ تھون ات کٹ کیا کیا کورمت بس اس گئی امے سا ٹھیک اس گئی فرم نیر سے گھس لڑ سا زن اس امس لوگمت زن زخمی گمت سہ صاحب چھ پانے فرماون یل ہسا بہ پتہ بجرس ووتس اس بیاق اس یت نا زخم وخم اس آمت کہین ات ہسا گئی مے لائٹ کمی گاشس گئی ات کمی مگر یت گئی نا گاشس کمی یہ روز برقرار اخ صاحب صوب سن اکس جائے کان تم کر سا کام پتہ آو واپس در خدمت رسول اکرم صلی اللہ علیہ وسلم مگر اس پکن لونگ لونگ کرت امام شریف اوسن وولمت یہ اوسن گنڈمت اس زنگہ فرموس ژے کیازِ پکن لونگ لونگ کرت کیا دلیل عرض کرن بہ حظ اوسس توت تتھ کامہ گومت یوت تہ سوزوس انہ گٹہ مز تہ پیوم پکن واریاہس کھور گوم اکس جائے کھوڑس مز ان گٹہ مز آو نہ کھوڑ بوزن کہین بس بروٹھ کن لائے نا زنگ حض پھٹ ات گئی زہس کس چونکہ کامہ اوسک سوزن پانے فرموس پک سہ بروٹھ آو یہ بروٹھ پہن مسترو یہ دستار ام زنگہ پہ یہ ات بار بنان ترا یہ پکتھ ہیکن زنگ کڑن بروٹھ پہن
دست شریف ڈالو کت کت آت زنگی آتی دیتی تھی پھٹ مچوس آت لوگ امی ساتھ و آٹھ کیا لوگ اس بس فرموس نیر سکس بہرحال ایمان چونہ عملی موجزات کیا عملی اک معنی کو یہ مقتال لوگ کنی کامی سیتی آش زونی گئی زیس عملی موجزات خمیس کرک چشم ٹھیک عملی موجزات یمیس گئی زنگ ٹھیک عملی موجزات چورا نفران ہون کھین ایک ہو چودہ شتو کچو ایش عملی موجزات ہرنی اسے کی جائی گنڈیت تم یل تپویل اس پاکن رسول پاک صلی اللہ علیہ وسلم تم کر آلو حضور پاک صلی اللہ علیہ وسلم سلام کرن عرض پن ہن پوشت عرض کرن بچس یم یہودی بند کرمس جنگلس منز اسم زال تھومت یلے بفشی زالس حضرت مترانے تو یلے میچ بچس تم چونی دودی چون بدیم تیمان دواد بیم بی واپس بہرحال یہودی سید گئی کات جھوٹ واقعہ تم ترو یلے فرموس اگر نہ واپس آئے اس دموئے ہر جان اس دموئے تروک سو گئی سو آئے واپس ہرنی روس کٹ دود دیتے پت پت کلمہ دیتے یہود یم گئی عملی معجزات کیا گئی بیاکھ قسم علمی معجزات یمن ہن تعلق سے علم سے تمو علمی معجزات من سو گڈنک معجز سو گو قرآن مجید سو گو اچ معجز اور ون آو کہ موجز ون تر اگر سوری دنیا جمع گھس تم ہکن سا کام کرت کہین مطلب زونی سے زہس کرن سوری دنیا اگر آز تہ جمع گھس پران زمانک دنیا نہیں کہین کر ازک زمانک دنیا چھنا ٹیکنالوجی چھ ہوائی جہاز چھ راکٹ چھ کرتن زونی زہس تم کت کرنس چھن سوالی پودہ گھس گو موجز ون تھی سوری دنیا گئی جمع تم ہکن کہین کر گو بن تھا پدر ثہ بوز یور کت دھیان سان قرآن پاکس فرم عملی موجز کیا یہ علمی موجز امی معنی گو سوری دنیا تہ اگر جمع ہک گھت سہ ہک یت کلام پیش کرت چنانچہ عرب کیو لوکو کر واریا کوشش اس کر ہاو ات کلامس مقابل مگر ہک مقابل کرت کم موجوب اس فصابت فساد و بلاغت اس میشر تو مدریر بیم ات من پران پر واقعات بیان کرم اللہ تعالیٰ ہو بہو من و عن تم پت بیاکھ قسم یہ ون گومت تہ فرمو قرآن پکان یہ سا گھ یہ سا تو یت کلام کس ہے کرت یہ گو امی ظاہر مگر فرموک ات باطن تہ کیا لکل آیت منہا ظہر و بطن ات قرآن پاکس من ظاہر تہ باطن تہ ظاہر گو معنی کڑوس ترجم کڑوس وچھو امہ کس مسلہ درو حجک مسلہ کتن لکھت قربانک مسلہ کتن لکھت زکاتک مسلہ کتن لکھت وراثتک مسلہ کتن لکھت دود چھڑن دنک مسلہ کتن لکھت یہ نکہک مسلہ کتن لکھت مرنک مسلہ کتن لکھت یم گئی ظاہری احکامات خرید فروخت مسلہ کتن لکھت باطنی معنی گو پریت کن آیہ کریمس من انوارات کیا اشرار تو راز تم راز آئی نس ون مثلاً الف لام میم ذالک الکتاب لا ریب فی ذالک الکتاب لا ریب فی امی معنی طور فکر یہ ہسا سو کتاب ات من شک و شبہ کہین مگر اس شروعس من ترہ حرف الف لام میم امی معنی پتہ امی معنی ات من کیا راز ات من کم اسرار آشن یہ پتہ کی سوال چھ یہ کہ امہ قرآن پاک کی راز امک انوارات امک یہ باطن یہ گھا ظاہر فرم یہ گھ ظاہر مگر یہ دنیا من کی یہ گھ ظاہر جنتس من کت من وجہ وجہ چھ کہ ایتس کالس انسان دنیا من زند توتان اللہ تعالیٰ واریہ چیز کھٹت تھمت انسانس نش مثلاً انسان سن روح کھٹت انسانس نش حالانکہ روح امس من کمس من یوت نزدیک اس سن بوزن کہین مگر یہ روز مرنس تین کتان مرنے وز وچ پریت کان انسان پنس روحس پت کر روحس ست کلام روح کر امس ست کلام کتابن من لکھت
اگر دنیاس میں انسان پنس روح اسوش کیا وش سگس دیوان کیا گس گو دیوان گو اٹس دپ مثال لالو ہتا دانیا ہوس لون دپ ہا دانی تی کیا گو یا اس نہ گوت ہور عقل گئی نہ تم سی سری نو لالو تا چنش کرنے چلے کلان یہ نہ پتہ تو چلے کلان کیا گو چلے کلان تم سکے چھ پتہ ادا ٹاٹھ ڈیوٹی شنا گسن 10:30 بجے آشے 10 بجے حاضری یہ تو کون سی کیا گو ڈیوٹی تی کیا گو بظاہر چھ وشن مگر شین یت وجہ اس گومت مہو پنس روح ہس کمس یہ گو توڑ واریا چاس مجذوب کیا چاس نانو واری نتنے نی پائی نہیں چلے کلان کیا گو تو جون کیا گو تو جولائی کیا گو دتس کیا تو مت دتس کی اور اگر تم کھین تم بچن تو تم بچن کیا بچن سہ الگ مسل تو وہ کر تمس پتہ ہو کیا گو تو یہ کیا گو آل آل کیا گو تو کیا گو گو جذبس مز اڑ چل جنگل بیٹھ توڑ اڑ کت تین وجہ دنیا کام سے انسان اندرا عقل ست کم ست یہ عقل اوڑ گئی امی مانو گا مجھے جسمی یوت عقل چھئی نہیں امس کت پتہ سفید کیا گو تو گرون کیا گو ہاں کانس گا خدا دین نجات عقل کی تک ون پاگل کیا چھا کن تمس نیون مینٹل ہسپتال نیون سا یہ بیاکھ گا جذبس مز کت مز یہ زیوٹ موضوع یہ ونکس بیان کرن کہین تمس ہاون کی پروردگار سیل وچھن سچ گسن تھی مز سچ گسن گو مہو تھی مز تمس ون پاگل کی تمس ون مجذوب کیا ونس مجذوب گوس سچ گسن فنیتس مز کت مز گو فنیتس مز پاگل ونس نی نوز باللہ من ذالک وجہ تمس عقل برابر مگر یت چھس نی کہین یت چھس نی تو اگر انسان پنس روحس وچھ کمس وچھ عقل گژھ روحس سۭتۍ کمس سۭتۍ گژھ دانہِ کُس سمبہِ تھجوان کُس سمبھالہِ ڈیوٹی کُس گژھِ اور مکان کُس بنایہِ تہٕ نِکاح کُس پَرِ تہٕ جنازٕ کٔمِس پَرن تہٕ غسل کُس دِیہِ سبق کُس پَرنایہِ تہٕ سبق کُس پَرِ یہِ مۄکلہِ نِظامٕے دُنیِہُک اس لیے پروردگارن فرمو بہٕ تھاوَن کھٔٹِتھ روح کیٛاہ تھاوَن ملٲیِک اگر بوزنہٕ یِن تہٕ گۄڈٕ چھِ تِمن تیٚلہِ چھُ ایمان اَنُن مگر أسۍ ہیٚکوکھ نہٕ وٕچھتھٕے سوال کیٛازِ اکھ اکھ ملک چھُ تیوٗتاہ بوٚڑ یُسُے وٕچھِ سُہ گژھِ ہاٹ تٔمِس گژھِ ہاٹ اٹیک یُسُے وٕچھ مَلکَس تٔمِس کیٛاہ گژھِ مَرن سٲری اَتہِ کیٛاہ روزِ بقایا سوال مَلک کۭتیٛاہ بٔڑۍ چھِ علامہ جلال الدیٖن سیوٗتی علیہ رحمہ چھُ لیوٚکھمُت أڑۍ مَلک چھِ تیٖتیٛاہ بٔڑۍ تیٖتیٛاہ بٔڑۍ اگر سَتَن سَمنٛدرَن ہُنٛد آب اَنو بیک وقت کیٛاہ اَنو وارِ وارِ نہٕ کیٚنٛہہ اِکوَٹَے اوٚن سَتھ سَمنٛدر دُنیُک سورُے آب تُہۍ وٕچھِو سَنٛجر کوتاہ چھِ اَتھ آبَس یہِ آب چھُ کوتاہ معموٗلی طوٗفان چھُ یِوان کُنہِ جایہِ سَمنٛدرَس چھِ لہر وۄتھان سُہ چھُ مکانَن تہٕ گاڑٮ۪ن پَکناوان کاغذ ورقَن ہِنٛدۍ پٲٹھۍ برونٛٹھ برونٛٹھ نہ حظ گرٛینٕے چھُس نہٕ یہِ بٕتھِ آو تہٕ پَکناوان زیوٚدُے یہِ گوٚو لہر ؤژھ أکِس حِصَس ییٚلہِ سورُے سَمنٛدر وۄتھِ یہِ کیٛاہ تھٲے بقایا سورُے سَمنٛدرُک آب اَنو مَلٲیکَس تھاوو مانزَتھَس منٛز نہ حظ کینٛہہ نٮ۪ٹھ یَتھ نٮ۪ٹھ کِس نَمَس پٮ۪ٹھ کیٛاہ نٮ۪ٹَس چھُنہ نَم یہِ چھُ رٮ۪وایتَس منٛز یہِ فرمٲو اِرشاد رسول اللہ صلی اللہ علیہ وسلم حوالہٕ دیُت مےٚ علامہ جلال الدیٖن سیوٗتی صٲبُن رحمتہ اللہ علیہ یہِ رَٹہِ سُہ نَم کَڑِ سُہ برونٛٹھ کُن کیٛاہ کَڑِ پنٛنہِ نٮ۪ٹھُک نَم کَڑِ سُہ کِتھ کٲٹھۍ سَتھ سَمنٛدر یِن سُہ یہِ سورُے آب نَمَس پٮ۪ٹھ اَکھ قطرٕ پیٚیہِ نہٕ پَتھر کِہیٖنۍ یہِ ؤنۍتو یہِ نَم کوتاہ بوٚڑ آسہِ نٮ۪ٹھ کوتاہ آسہِ اَتھٕ کوتاہ آسہِ تہٕ أسۍ کَتہِ ہٮ۪کو وٕچھِتھ أسۍ ہے ہاٹ فیل گژھو تٔتی اس لیے فرمو مَلٲیِک تھٲیِو کھٔٹِتھ کیٛاہ تھٲیِکھ یِم نہٕ مہٕ ہٲیِکھ یہِ مَلٲیِک فرموُکھ ایمان اَن روحَس پٮ۪ٹھ کیٛاہ تَمیُک تذکِر چھُ قۄرانہِ پاکَس منٛز ایمان اَن مَلکَن پٮ۪ٹھ تَمیُک تذکِر چھُ قۄرانہِ مجیٖدَس منٛز زٕ مَلک چھِ بیٚکٮ۪ن پٮ۪ٹھ کِرامَن کاتِبیٖن تِم چھِ لیکھان سورُے یہِ ژٕ کَرٮ۪کھ ایمان اَن تِمَن پٮ۪ٹھ ییٚلہِ بَب تہٕ مول نیرَن دُنیا منٛز اَسہِ تہِ واتہِ سۄ وٲرۍ مَلٲیِک یِوان تِم چھِ تُہُنٛد روح نِوان کٔڑِتھ بَدنہٕ منٛز تٔمِس چھِ وَنان مۄلکُل موت کیٛاہ چھِس وَنان موتُک مَلک اِزرایل علیہ السلام اے اِنسانہٕ تٔمِس پٮ۪ٹھ ایٖمان تٔمِس پٮ۪ٹھ ییٚلہِ یقیٖن کَر سُہ تہِ چھُ اے اِنسانہٕ ییٚلہِ قبرِستان کُن پَکناوان چھِہَن ژٕ مَیِت
تمس سچ دون قسمن ہند ملائک آسن کچن اگر مرن وول نیکوکار آس صالح آس متقی آس پرہیزگار آس خدا دوس آس تیل چس رحمتک ملک سیت کمی اگر خدا رچن نافرمان آس گڑبڑی آس تیل چس عذابک ملک سیت اے ایمان والے یقین تو پاس کر یمن ملائکن پیٹھ بیچی چے حفاظت خاطر ملائک سیت ایمان ان تمن پیٹھ بیچی دگرس بدل ملائک یوان پرین ملائک کھسن آسمان فجرس ان بدل ملائک پرین ملائک کھسن یم برونٹھ اس امت یمن چھ وار بدلن یمن چھ وار ایمان ان یمن پیٹھ اے انسان یل چے قبر من دفن کرنے گرک تم یل قبر برابر مکلائن کرت پتہ یل تم واپس نیرن پنن گھر کن چترائن قبر من توڑ ان زملائک کیا زملائک اگر نیکوکار چھ تیل ان تم حسین شکل من خوبصورت شکل من تم واتن میتس نش روحانین ست سہ تروک امس ات من اتس کالس آو روح تمس کرن کھڑا تر سوال کرنس کچھ ون رب کس چھ ون رب کا ون کت دینس پہ اس دنیا من ما دین کا اس صاحب اللہ تعالیٰ ہن تہ کن سوزمت اے انسان تمس متعلق کیا اس چون عقیدہ یعنی پرسنس حضرت رسول اللہ صلی اللہ علیہ وسلم اگر ان ترشونی سوالن جواب دیت دپوس ما ربک ام ربی اللہ دپوس ما دینک دپن دین الاسلام فرموس یمس صاحبس متعلق کیا چون عقیدی زانے نا تم ون حاضہ محمد رسول اللہ صلی اللہ علیہ وسلم نبینا یہ سون نبی تاجدار محمد رسول اللہ صلی اللہ علیہ وسلم امس ونین دپنس آواز یہ آسمان پہ کیا ہت چکن صدقہ عبدی کیا مین بندن ون پوز مین بندن ون بہ چند رب یہ دین اسلامس پہ اور ام پرزنو محمد رسول اللہ صلی اللہ علیہ وسلم ملک دپان اس ترو چانہ بتھ تل بروٹھ فکر اس ترو چانہ بتھ پہ بروٹھ فکر ثہ دک صحیح جواب ثہ دت صحیح جواب چلو نم کنامت العروس کر آرام تھوکمت چھ ترو پڑ پڑ اشراق تو چاش پڑ پڑ گشت کر کر بانگ پڑ پڑ تلاوت کر کر روزدر روز تھوکمت چھ طواف کر کر نم کنامت العروس شنگ مہرنی پہ کیا شنگ اے انسان ایمان ات کیا اتن ایمان گو ملائکن پہ ایمان ان مگر ملائک کر ان بوزن یم ساری ملائک بوزن مرن وز تمہ سات گھن ہاٹ اٹیک کہین یہ گزرو وی ویسے ہاٹ اٹیک گھس امس اوتان اللہ تعالیٰ سوری کٹ تھومت دس امتحان مکلو یل امتحان گڑ واتن توتان پیپر تھونے کٹت ستن تہل تل سیل پہ چور چور پلن بڑ زبردست سکیورٹی آنا زبردست پیپر گھس آؤٹ گھن کی لیک گھس گھن کی گھس سوری کٹت روزن امتحانی حالس من تم بروٹ کن لفاف نیون پہ تھد تلت پیپر کڑان ترا ٹیبلس پہ چل لکھ سا تو وہ کت کٹ تون فرموس کہ اے انسان فکشف تا ان غطاک فبصر کل یا حدید آز تان اس چانن چشمن پہ پرد چوس نہیں کہین بوزن مگر ونکس ووت سہ وقت اس تل چانو چشمن پہ پرد تھد چاو سوری بوزن یہ آز تان بوزن اس تو بہرحال اگر انسان روحس پنس وچ کت وچ سہ گھ دیوان مکلو قصے وجہ روح چھ تیت اتھے کٹ اگر قرآن پاکک باطن یل دنیا من ظاہر گھس کیا گھس گھس ظاہرس مز دنیا روز نا کن یہ دس دنیا تم انوارات ات مز بیچ چونکہ امتحان کیا تیل امتحان روز نا گوس پس کر سوال یہ چیز کت گھس وی ظاہر یہ گھس ظاہر جنتس مز کت مز جنتس مز جنتس مز کت کٹ گھس ظاہر جنت ان کریں جمع اکس باغس مز پارک مز یہ پارک نی جنت پارک نور چن کرسی نور چن کرسین پہ آہت جنتی اوبر کھس تمہ مز پی اتر کیا اتر بارش معمولی معمولی یہ بارش نی کل پہ گھس کھورن تین کن سران نہ ہلکہ ہلکہ ات گلاب پاش رٹان اتس مزہ چھک سانہ
شابس من جوان پتی من چاک من ندری والن تاکی من کس ندر چالی گلاب آرخ تون کات مز گلاب پاشس مز در چاسن دان زور تی دوان چاک کات سو دور تاین گسن تا چاسن پیٹ کن سو پیال ہیو بنائی تا چاسن لکڑ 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 گید کے جت تاکی کوٹے پیائی میں کین ادھے کات گلاب پاشک پوشت اتری من چاکن مگر یاش عبر یہ تو کبر نکیں سمندر منز کھش یہ عبر شکل آشت امپتی آواز السلام علیکم یا عبادی کیا آواز ہی السلام علیکم یا عبادی کیا معنی کیا گو میانیو بندو سلام اشنو کیا اشنو سوال یو کس میانیو بندو سلام اشنو یہ کہہ سلام اللہ تبارک تعالی یہ مضمون قرآن پاک اسمون سلام قولا من رب الرحیم ملائک تی کری من ملائک جانتی ان سلام ادخلہ بسلام مگر پروردگار تی کری من کیا سلام پنن نیک مندن الحمدللہ توش جنتسنا دار السلام کیا ایک اچھی لکھت قرآن پاک سمجھ واللہ یدعو الی دار السلام اے دنیا کے لوکو پروردگار چونتا جہنم اس کو بلاون کیا نعوذ باللہ من ذالک سن پنن بندن دعوت دیون ہے ولیو میانے بندو جہنم اس گچھو نا واللہ یدعو الی دار السلام پروردگار چھو آلو کرن کیا کرن بلاون لکن جنت اس کن کیا اے میانے بندو ولیو جنت اسے چھو ولیو جنت اسے چھو پت فرمائے اللہ تعالی جنت اس مس اے جنتیو تویما گچھو کیا تویما جنتی در مس ایسنا سن کسی ضرورت کیا سبحان اللہ کیا انتظام ہے اگر یہ تی بالفرض ہوئی نہیں آواز ہی یمی دائری کی نہیں ہے یمی دائری کی نہیں ہے میانیو بندو تو ایما گشو کیا ہے میانیو بندو تو ایما بدوس پروردگارا زمینٹ دیمی فرصت کچھ بکڑ کلم تو کاغذ بلیک آئیٹم کیا لیک زبانی کوتا ونس یود بڑ لسٹ نہیں بلیکیت اچھنا نہیں لیکیت آنا یم سے نوکری سے لکھ نوکری تھی بھی دبیتا مونگی سی گنیو فری سیل چھے کیا چھے کارڈ رستی گو دنیا آسمان چون کہیں باند یوز دے مشن ضرورت ہی وینیا نا یم سے صحت سمانگنا صحت یم سے روزگار سمانگنا روزگار یم سے اولاد سمانگنا اولاد یم سے بچیر دل اس قرار سمانگنا دل قرار یم سے پورن چی سمانگنا پورن اگر کام بڑا ایسا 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 نہیں تو آج دبیت میری جا ہوئی نہیں کیا جی مانی اسنا دبیت بیما گسی ما کیا دبیت ناس حکتا قسم بودش مانچو ہم دندن کمی پان حکت کیا جی مانچو ہم نائل فلتی زابون دنیا اس میں ایسا نہیں کہو اسو انسان یوز دبیت پر اردکار ایمیشن ضرورت کی گو ضرورت آشس ضرورت مگر جنت چتیوت اللہ تعالیٰ فرمایا میانے و بندو تو ایمان چھو ضرورت کی بندے دنس اے پروردگار اچھن کسی ضرورت اچھن دبون منگوز تو منگوز کیا منگوز صحت سچن دیتن دنوں تھی منگوز مکان یوں دنیا تم کو دہگن سے کسی لکتے لکتے دنوں اللہ تعالیٰ جنت تو منگوز کیا جنت یہ دے اپنے پروردگار ہے کی صاف کچھ اس روایت اس میں اللہ تعالیٰ فرمائے اے میانیو بندو آز دمو بتا نعمت آخ کیا دمو بتا سچن میں آز تائیں تو ہی دسمس کی ہی بند سوچن پروردگار دی کیا کیا اچھا پتا نیام تو شیمائی ٹانگ سونٹ کیل ڈرائی فروٹ فریش فروٹ مکان کالین صحت اس نے برونٹ ہی دتمت وہیں کیا دی اللہ تعالیٰ فرمائے آز دمو بس نیامت تو اچھا دھیان میں کن بندو سنیامت دس میں ون تو ہی کیا یل بتا سنیامت دمو یم میں نیام تو ایم بور دسمت چھو کیل سنتر دودھ ماش یم ساری چیز پلو پوشاک تم سارے نعمت سمبرت باسنو تہ تات بروٹ کن حقیر کیا معمولی کیا باسن معمولی بے حیثیت سہ نعمت دمو بہ تہ بندنس پروردگار وی فرما سی تیل کیا دس لڑائی پن کن عقل مگر اس آو عقلی مز اس دپو دی کیا رب فرمائے اے میانو بندو دنیا مز ٲسِو تُہۍ قرآن پاکٕچ تِلاوت کران بہٕ اوسُس بوزان سُہ چھُ سورُے بوزان مگر تِلاوت چھُ بوزان خاص طور سے یہِ چھُنا تُہُنٛدُے کلام میانیو بندو
آز کر بہ پانے تلاوت آز کر بہ تھی بوجھو تھی ہاں دنیا مز کران بند تلاوت بوزن کس اس اللہ تعالیٰ آز کس کر تلاوت جنت مز اللہ تعالیٰ بوزن کس تو پروردگار تلاوت یل سن رحمان پڑ کیا پڑ سکت آچھا اخ صاحب صاحب فرماون سورہ قاف ہسا پڑ نماز مز رسول پاک صلی اللہ علیہ وسلم قاف القرآن المجید فرمان اس مدر تو میٹھ آواز چھ مے کن بوزم کیا تیز پریت کان چیز اس نا مے یری تم اللہ تعالیٰ تعالیٰ کورمت اہن حظ حسن جمال تہ کمال تہ درجات تہ شاہ تو آواز گھس نا بہترین آن تس آواز کائنات مز کنسے اسمت اس آواز اس اللہ تعالیٰ کرم عطا کمس رسول پاک صلی اللہ علیہ وسلم محوز گھن سی یہ گو بندس یت آواز تو پروردگار یل قرآن پاک پڑھ سکت آش اس لیے تمے سات کیا سا گھس قرآن پاکک سہ بٲتن سوری ظٲہر کیا گھس یہ حضرت مجدد الفی ثانی شیخ احمد سر ہندو فرمومت مے ہسا وچھ پنہ نوری بٲتن ستی کبیر اولیا چھ نا کبیر اولیا چھ ہکان خبر کیا وچھن یہ تم نش مسئلہ کبیر اولیا مگر کبیر اولیا چھ سری آن کی اولیا تش درجات کبیر اک اک حرف نورک سمندر کیا اک اک لفظ نی اک اک حرف تو تم سری راز تم انوارات تم گھن سری تی نمایاں وہ روز کھٹت کہین گھن سری بند ات مز مہو کت مز تمہ رموزن تو اسرارن مز تر تر فکر اس الفلام میم کیا گیو امی مانے مطلب تر تھی فکر تر روز وی کھٹت اتی یہ تمیک بٲتن تہ برو کن گو نور کن سمندر مز ڈنگ دون مہو گھن ات ست ات مقابل باس تم سنتر تو دان تہ کہین یہ یہ روحنی غذا کیا بہرحال زوٹ موز مضمون تھو اتھی تو معجزات عملی معجزات علمی علمی معجزاتن مز قرآن مجید کیا گس نمبرس پہ چنانچہ عرب کے لوکو کر واریہ کوشش کہ اس کر ہم مقابلہ حضرت رسول اللہ صلی اللہ علیہ وسلم کلامس کر ہم مقابلہ کلام ست کم سی تم خطر کر تمو سٹھا محنت مگر ہک کامیاب گھت کہین یہ اخ معجزہ دوم معجزہ احادیث مبارک کیا حدیث مبارک تہ معجزہ تیت کلام ہیکن کرت کہین یت کلام کر رسول اللہ صلی اللہ علیہ وسلم فن اوتی تو جوام الکلم یہ مز بوٹ بڑ گہرائی سان بوزن البتہ بہ سمٹا سمٹن بھی ٹھوٹ ٹھوٹ راون بھی تیز مے بیاہ اہم کت کرنی عرض دشوے ترشوے گت گھن ونکس یہ اجمالی طور یین اوتی تو جوام الکلم امیک معنی گو مے ہسا کور پروردگارن جوام الکلم عطا کیا یہ کورن خاص مے بلکہ یہ فرمو کہ یہ جوام الکلم چھ اللہ تعالیٰ کانس عطا کورمت مے ورائے کانس نبیس تہ اس جوام الکلم آمد عطا کرنے نا اوتیت جوام الکلم یہ فرمو تمو پانے امیک معنی گو مین الفاظ مختصر کیا مختصر مگر معنی چھ مختصر آسان کی معنی آسان تر پتہ کن واریہ وسیع یہ گو جوام الکلم جامع کلام ات کلامس اس پن میچر پن چاشنی ات مز انوارات برکات امن مز رموز خبر کتہ حضرت عبداللہ ابن سلام رضی اللہ تعالیٰ عنہ یم علامہ تھدِ پائک یہودی یم مدینہ پاکس مز روزان اصل بسکندر تت کی تم پن واقعہ بیان کران یل مدینہ طیبہ مز تشریف اون گۄڈنچ لٹہ حضرت رسول اکرم صلی اللہ علیہ وسلم بہ ہسا گوس ملاقاتس یل مے گۄڈنچ لٹہ وچھ تتھ مکانس مز حضرت رسول اکرم صلی اللہ علیہ وسلم مے ہسا وون تمن ہے مے ہاون سہ صاحب تمو کور مے اشارہ یہ صاحب مے نسا چھن یہ وہم گمانس مزی یہ مے زان خیال تہ آمت کہ یت خوبصورت تہ ہیک کانہہ انسان ٲسِتھ یت صاحب جمال ہیک کانہہ ٲسِتھ مے تروت روی مبارکس کن نظر بہ گوس حیران مے گژھہ نا حیران سہ زبین مبارک کیتھ آسہ تم چشمان مبارک کس آسن سہ روی ناظرین کیتھ آسہ یم قسم ہو پروردگارن قرآن پاکس مز اگر چت واریہ معنی مگر اکھ معنی چھ یہ وضحا کیا
قسم چھم تہند روی تابان قسم چھم تہند روی تابان اسے فرمان بو گس حیران عجیب روی مبارک سبحان اللہ حضرت عائشہ صدیقہ فرمان رضی اللہ تعالی عنہ چونگوس دور پان لائٹس کم پان میو سس پان تارن مدہ وان کت گس اوت رسول پاس مس اتھی مینیو تین روی مبارک اس کن ککن ککن نیو آپیو گاہ کیا پیوس میو تور سس نی پان حضرت عبداللہ ابن سلام فرماون کہ میں وش روی مبارک مین دلن دس گواہی پزور نبی کیا یہ ون میں دلن وجہ مسے اگر یہ صرف دعوی یوت آس کرن بس خدا نبی بنومت بنومت آسن نا بنومت آسن نا کی صرف آج دعوی کرن یوت نوران کت کر ستا یہ مش نوران پان ہو مجھے دتمت پروردگار نوران فرم آخران گی گئی میں یہ جمال وشت ام پت کر یمو کلام کیا کر جامع کلام کر سو کلام کوتا مدر تو میوٹ ہوس فرموک سو کلام بوجھت گوس بحران کلام کیا ہوس یا ایو الناس افش السلام واطم الطعام وصل الارحام وصلوا باللیل والناس نیام تدخل الجنة بالسلام آت کرنے میں تشریقی ہیں ترجم کرس لوکو سلام فالو یو کیا غریب غربا یتامہ مساکین محتاج کھانا یو سانا یو رشتہ جوڑیو چٹیو وی کی پینچس پٹ تھو ملالیت کی نماز پڑھو رات کیوت یم سات لوک شنگت آسن اس چور کام کر تدخل الجنت بسلام سچ جنتس حساب رست مدریر کیا چت کلامس پریت کان سینٹینس میمس پہ ختم گسن کیا افش السلام تھی تھزو میانے وٹھن کن نظر واطم الطعام وصل الارحام وصلوا باللیل والناس نیام تدخل الجنت بالسلام چھنا پریت کان جملہ گسن میمس پہ ختم یہ فساد و بلاغت ترین اس فکری کی سوال کیا اس ترین فکری کلامی شیخ العالم کیا تر پنجاب اس فکری تم سر فکر قرآن پران کون مود قرآن پران دد منصور اگر ترجم تہ کرنا کھانا کی ہس سو چاشن یہ تمہر کیا کت ہس گانے اگر اس کلامس ات ترجم تہ کرو اردوس مشرس مز مگر اس فساد و بلاغت اس لطف تمہ سات آمت حضرت عبداللہ ابن سلامس یہ کلام بوجھ گچ لٹ دوستو سو چاشن ہوں ٹرانسلیشن ٹھیک کی جامع کلام کور گو قرآن مجید تہ معجزہ حدیث مبارک تہ معجزہ اک بزرگ سے گزرمت امی ولی امی گو یم نہ پورمت آس ظاہری اعتبار مگر تم پرنا اللہ تعالیٰ پانے تک ون علم قصبی کیا علم لدنی ثبوت قرآن پاکس مس کت مس اہن سا خدا سم بند تم تم نا پڑھن پی کہین تمن چھن پیون مدرس گژھن کیا نا پڑھن رسو چھک اللہ تعالیٰ عطا کران آز آئے سائنسی دور یہ کس مشکل سم کارڈ کڑن تھون موبائلس میں ساری لائبریری تھی منا اد پروردگار یہ طاقت قرآن پاکس من کت لکھت اک لکھت رسول اللہ سن متعلق کون سنو کرو کا فلا تنسا یا رسول اللہ صلی اللہ علیہ وسلم اس پڑھنا ہو تو سبق پانے اس پڑھنا ہو تو سبق فلا تنسا مسجد گژھو نا زانہ مسجد گژھو نا یہ کت فرمک جہاز پڑھنا ہے جبریل سہ سوس وہی ہت گھن نازل کیا گھن نازل وہی ہت احکامات ہت مگر اصل سبق کم پڑھن پروردگار پانے بی فرمک اس کور تتا رسول اللہ صلی اللہ علیہ وسلم معراج کس موقع پہ سہ جبریل سے پتہ کہین کیا کیا فاوحا الی عبده ما اوحا پروردگارن کور تم سات عطا تی رسول اللہ صلی اللہ علیہ وسلم ما اوحا یہ خوش گوس یہ اسا کس پتہ تم راز نیاز کت پتہ کمس پتہ یہ ملائکن دس پتہ کہین یم راز نیاز پان ون اللہ تعالیٰ تو رسول تاجدار صلی اللہ علیہ وسلم تورات علم تہ تم انجیل علم تہ تم زبور علم تہ تم کمس
رسول پاک صلی اللہ علیہ وسلم قران مجید کو علم تو استمن یم ام برونٹ آسمانی کتاب چھ گمت نازل تمن شاہد نی علم اس بی تم علاو تم خبر کوتا علم خبر کوتا علم اور فرمو اعطیت علم الاولین والآخرین اشا علم عطا کرن اولین ہنتی تا آخرین ہنتی اولین گو یم پات کن گزرے آخرین گو یم تم پت ین سوال یہ سائنس علم تو اس کا سائنس علم تو اس اس نے تمہیں اس مسئلہ ہے ثبوت بالکل ثبوت ہاں کہتے ہیں مسئلہ بیا کہتے ہیں یاد بھی کیا کر جبریل امیر علیہ الصلوۃ والسلام آیا انسانی شکل میں کہتے ہیں در خدمت رسول اکرم صلی اللہ علیہ وسلم سفید پلو اسس لگت کرہن محسوس کرہن دڑ اسس خوبصورت جوان آو تو برونٹ برونٹ کن سوال کرن اسلام کیا حض گو تشریح کر حض ایمان کیا حض گو تشریح کر حض احسان کا تز ونن تیت فرموز قیامت کر حض جی کیا قیامت کر ہی مت السا فرموز مل مسئول انہا بی عالم من السائل فرموز اے پرسن والی یہ مستو پرسن چھک تمیشن قیامت اس متعلق چاہن خود پتا جاد کیے تم کو عرض اقبرنی ان اماراتہا حضرت اگر قیامت علم چھن تو کہیں کار یہ سا ڈیٹ کیا چھس تاریخ کیا چھس میں وہ انتو علامت کیا چھس کیا فرم گوڑنی چھ علامت چھ انتلی دل امت ربتا انتلی دل امت جوانا چھا دیان میں کن انتلی دل امت ربتا امیق معنی گو قیامت چھ علامت و منشاق علامت یہ لحسا نوکرینی بانجی تک کنیز جنم دی کمیس پانیس مولکس کمیس یا مالکن اما تو کیا گو کہ باندھی دی جنم کمس مالکس چونکہ حدیث پاک ڈوڑ ساس ویری گو ساری ایس دپن ہے مالکن کا دی جنم یا باندھی کا دی جنم مالکس مالک شاسن الگ باندھی شاسن الگ امیق مانی حسا گو کوڑ کر نافرمانی ماج کوڑ کر نافرمانی یہ تے مانی چیز محدثین نے حقوق اعتراض کرت نوز باللہ من ذالک بالکل یہ صحیح شد گو یت کڑ موج حکم وز دیوان کوڑی حکر یہ کر تکر یہ کر دی کوڑ وائم حکم کمیس تیز ممی بوٹس کر پولیش تیم دوست یس سر بوچس بروڑ کر شاکن ممی پلون کر پریس ممی میتا ناشت فتمت رایت یعنی سوچ نوکرینی سمجھن تمیس تیزای کچس حکم دیوان بی آخ مانی کو سکر تیمیس پیٹھا ہوئی لی سوری مانی سوہی مگر اصل الفاظ چا ان تلیدل امت ربتا کیا کہ جنم حس دی باندی پنیس مالک است مالک آج درو پتہ کہ آ بالکل صحیح آج کت کر درو پتہ ڈوڑ سار وہ بہت زن بچہ بنان کہین کیا بنان ڈاکٹر دس خاندار دس چی خاندار ہک جنم دت بچس کی کیا امس کی پرابلم تیل کیا کرو دس پرواہ چھ دشونی ہند لطف کڑو اس تر تھرڈ پرسن کان خاندار یا کان زن آن زن یہ ترو تمس رحمس مز تو تتن گمس بچس گروتھ تو سو دی تمس جنم کیا دیس کرو سا آئی وی ایف بہت کیا ٹیسٹو بیبی وغیرہ یہ ساری چیز تمو کور بوتو دو مشور پان وی دے ڈاکٹر صاحب دپ کان خاتون کرو تھی منتخب تو اس مانہ تمو دو اس کت اور یور گھن اسے گری اس نوکرنی سے جاڑو واڑو دون تو یہ وم تران یت یہ امس ونو دب ٹھیک یہ صرف فرضی مثال کی یہ گو دنیا مز امس ون کت کٹ سے ڈاکٹر تم ٹھیک بچس یہ کام کر گئے ہسپتال کور تی مو ساری کاروائی یہ لطف وات نو اندس رحمس مز ویل ترشوے واپس اور یہ جاڑو تی دون خدمت تر وغیرہ بچہ نا پلان ون امس دن بچس اکہ جنم وقت ووت ام دچس جنم کیا دس دن بچس جنم اور بچہ گو بوڑ بوڑ کیا امس رٹن ہت کھن یہ رٹس نا ہس دپان یہ ہے چھ پاپ ہس دپان یہ چھ ممی کیا ہم ہو کیا دس یہ سروینٹ کیا یہ بچار چایا وایا بنا دون پھسا وون پھسا یہ بچہ گو بوڑ بوڑ یہ لڑکہ یا لڑکی استن گھس نا یہ گو بوڑ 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 اس سمجھ یہ مول تو موج یہ نوکرانی یہ مول تو موج یہ کنیز گو بوڑ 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 گو یہ بنو مالک بنہ مول مودس یہ بنہ مالک
یا یہ لڑکی گئی مالک دی بنے نا مالک اگ دو یل مس مول مودیا موج مے اس یا دشوی چھ دی بنے مالک گو باندی دت جنم باندی دت کمس مالک است مالک نی یہ کر فرمو تیمو چاکن گو اسب نا یلم تی تو فرمو کہ اوتی تل علم الاولین والآخرین میا علم عطا کرنا اولین ہن تہ آخرین ہن تہ آت کیا ترجم کرو آت سو لکھتا ان تلی دل امتو کیا جنم دے گی باندھی نافرمانی واپر جنم کیا رب بتہا اپنی مالکن کو ون اس کا سائنسی علوم چن کیا خیال اس او تی تو علم الاولین والآخرین بیس علم نو دنیا اس من آو مزش یس علم نو دنیا اس من آو سو علم تی اس رسول پاک صلی اللہ علیہ وسلم عطا کرمت وجہ سنوکریو کا فلا تنسا اللہ تعالیٰ چھ فرماون أکس بندس متعلق قرآن پاکس من یمس متعلق چھ لیکھت کہ سُہ نبی اوس نہ کیٚنٛہہ کیا یقینی چھُ نہٕ بالکل خضر علیہ السلام روایتس من خضر علیہ السلام قرآن پاکس من نامہ مبارک کیٚنٛہہ وآتیناہ من لدنا علما وآتیناہ من لدنا مےٚ ہسا اوس تٔمِس علما اکھ دیُتمُت پننے طرفہٕ آز چھِ ونان علمِ وہبی کیا علمِ لدنی علمِ لدنی بیاکھ علم گوٚو علمِ قصبی علمِ قصبی گوٚو یتھ منٛز انسانس ایٚگزام پیٚوان چھُ دیُن گژھ سکوٗل یہِ ہسا گوٚو عربی اول کوٚتُے ووتُکھ عربی پنجُم اچھا امتحان دِتُو تیٲرِش چلان مارکس کۭتیاہ چھی دہہِ وٕہٕرۍ بہہِ وٕہٕرۍ گوٚو أمِس علم عطا یہِ گوٚو علمِ قصبی کیاہ ہُہ کیاہ گوٚو علمِ لُدنی پانے دیُتنس چھُنہٕ اتہِ پروردِگار چھُ ہاوان موجزا أکِس جایہِ اوس صاحب اکھ تٔمِس ٲس گرِ کُتُب خانہٕ حافظ اوس نہٕ سُہ کِہیٖنۍ مُمکِن اَمسہِ پار ما آسہِ اَسہِ یاد تٔمۍ ٲسۍ ترٲمٕتۍ ہیٚرِ تَتہِ چھُ کوٹھ آسان نیٚبرٕ پَش وَش آسان تَتہِ کِہیٖنۍ پَشو روٚستُے چھُ آسان یِتھٕے کٲٹھۍ تَتہِ چھُنہٕ شیٖن پیٚونٕے پَش کَتھ کیُتھ چھُ روٗد پیوٚو تہٕ ووٚتھ نَلکہٕ کِنۍ بۄنٛد مۄکلیو قٕصے ہورٕ تٔمۍ آسہٕ تھَمژٕ کِتابہٕ تَتہِ ہیٚرِ نیٚبرٕ چھِ برساتَس منٛز یِوان کُنہِ ساتہٕ یِکوَٹَے یعنی روٗدٕ ژٲنٛڈ چھِ یِوان وٕنہِ چھُنہٕ آسان پَتہ آ روٗدٕ پھانٛٹا پیوٚو تہٕ مۄکلیو قٕصے اچھا روٗد آو اچانک أمِس چھِ کِتاب ہیٚرِ أمِس چھِ تھَمژٕ اَمہِ موٗجوٗب دوٚپُن آز چھِ یِم پَلٹَن یِمَن گوٚژھ نہٕ یہِ کیوٚم ویوٚم لَگُن کیٚنٛہہ بہرحال نہ تھوڑا تاپَس ہِش تھٲومٕتۍ ہوا ہوا لَگٮ۪کھ ہیٚرِ روٗد آو اوٚنُن روٗد یہِ کوٚر ٹِکے ٹِکے ہیوٚر دوٚپُن وۄنۍ کیٛاہ تُلہٕ بہٕ گۄڈنٮ۪تھ دوٚپُن ہے گۄڈٕ تُلہٕ بہٕ قۄرانہِ مجیٖد کیٛاہ تُلہٕ پَتہٕ تُلَکھ باقٕے کِتاب بَچاوُن چھُ سورُے مگر روٗد ییٚلہِ یِکوَٹَے یِوان أمِس چھُنہٕ وۄنۍ موقعہٕ یہِ چھُ تھاوُن أمۍ تھوٚو اَکھ قۄرانہِ پاک تھوٚوُن یِتھ کٲٹھۍ شیٖنَس سۭتۍ کٔژ کِتاب آسٮ۪س تَتہِ یِم یَژھان وَٹنہِ اَکٮ۪تھ أکٮ۪تھ تھاوان چھِ ییٖتِس کالَس بَچاوُن چھُ مگر ییٚلہِ وۄنۍ روٗدَن زیادٕ زور کوٚر أمۍ کوٚر رُکوٗ کیٛاہ کوٚرُن ییٚلہِ یہِ نِمیو تاکہِ میٛانٮ۪ن شانَن پٮ۪ٹھ گژھِ روٗد پیوٚن قۄرانہِ پاکَس گژھِ نہٕ روٗد پیوٚن کیٚنٛہہ یہِ تھوٚوُن لَگٲیِتھ کَتھ سۭتۍ شیٖنَس سۭتۍ تھوٚوُن لَگٲیِتھ یِتھ کٲٹھۍ کوٚپ کوٚرُن بہرحال اَمہِ پَتہٕ مۄکلایہِ نہٕ یِم کِتاب وِتاب کَتٮ۪ن تھایَن قۄرانہِ پاک تہِ تھوٚوُن یہِ اَدا آیہِ پَسنٛد پَروَردِگارَس تٔمِس گژھِ نہٕ پَسنٛد تہِ گژھِ نہٕ تٔمِس یُن کیٚنٛہہ پَسنٛد تہِ گژھِ نہ تٔمِس یُن کیٚنٛہہ آز پَسنٛد اَتھ کیٛاہ کیٛاہ أمۍ ہسا روٚٹ یہِ سورُے روٗد پَنٕنٮ۪ن شانَن پٮ۪ٹھ مگر قۄرانہِ پاکَس دیُتُن اوٚدُر گژھنہٕ پَروَردِگارَن کیٛاہ دیُت تٔمِس ییٚلہِ یہِ کھڑا گوٚو أمۍ مۄکلٲو کٲم وٲم کٔرِتھ تھٲیِن یِم کِتاب تاسان أمِس چھُ سورُے قۄرانہِ پاک یاد گوٚمُت کیٛاہ چھُس گوٚمُت سورُے قۄرانہِ پاک یاد گوٚمُت یاد کَرنہٕ روٚستُے یاد کَرنہٕ ہُمِس لَگہِ ٲٹھ ؤری ژور ؤری شےٚ ؤری یاد کَرنَس دۄہَس تہٕ راتَس اَدٕ گوٚوُس قۄرانہِ پاک یاد ییٚمِس کوٚر پَروَردِگارَن سٮ۪کَنڈَن منٛز کوٚرنَس قۄرانہِ پاک عطا تہٕ بہرحال ییٚمہِ اُمتُک بُزرگ اوس اَکھ حضرت شیخ سعید عبدالعزیٖز دباغ رحمتہ اللہ أمِس ٲس علمِ لُدنی مگر کھٔٹِتھ ما چھُ روزُن گٔے کرٛٮ۪کھ سٲرسٕے کیٚنٛہہ بُزرگا اَکھ چھُ اُمی ؤلی ساداتو منٛز چھُ أمِس علمِ لُدنی کیٛاہ چھُس تہٕ مولوی ما بیٚیہِ پَتھ مولوِیَس ییٚلہِ نہٕ کِہیٖنۍ آسہِ توتہِ گژھِ اَسہِ اِمتِحان ہیٚنۍ کیٛاہ ہے بٔے کَرَس اِمتِحان بہرحال علامہ اَکھا اوس دوٚپُن بہٕ دِمہٕ نظر اَکھ سُہ ییٚلہِ توٚت گوٚو تہٕ تٔمۍ دوٚپ دوٚپُن نہ پٔزۍ پٲٹھۍ چھُ کیٛاہ تام چھُ یہِ کیٛاہ پَتہٕ دوٚپُن چھُنہ صلاح سوالات تہِ کَرہوس کٔرِن سوالات علمی سوالات حضرت ٲس جواب دِوان علمی سوالَن جواب دِوان واریاہ سوالات توٚر تٔمِس فِکرِ کہِ بَڑٕ قدم چھُ مضبوٗط أمِس صاحبَس اگر أمِس برونٛٹھ کَنۍ قۄرانہِ مجیٖد پَڑو أسۍ وَنان قۄرانہِ مجیٖد اگر أمِس برونٛٹھ کَنۍ حدیٖث مُبارک پَڑو أسۍ وَنان حدیٖث مُبارک پوٚرمُت تہِ کِہیٖنۍ نہ حضرت آسہِ ہَن پوٚرمُت
تم نے پرس حضرت میں فرمائی تو تو اچھت کر جو پہچانن یہ نفران پر قرآن موجود ہے آئے کریم یہ پر حدیث مبارک اور اگر کہیں یہ کہ عربی سنٹینس چھو پڑھن سکتا ہے پر عربی جملہ کیا پڑھن نہ چھو قرآن تو نہ چھو حدیث تو انہیں پڑھمو تو چھو فرموس میں کچھ پڑھمو بچھوس ان پڑھ بچھوس تیل کت کر چھو پرزناوان فرمو یہ لکھا انسان قرآن پاک آئے کریم پڑھن چھو تو میں چھو دہان مزد اسمان نور نیرن کیا نیرن مثلا تم پڑھ الرحمن علم القرآن اشائی آواز ہوئی اشائی خو نور آو نہ بوزن کی مگر چونکہ سو عارفین مز کبیر اولیاء مز فرمو بچھوس نور تی وسن اگر کہ حدیث مبارک پڑھ انما الاعمال بالنیات وانما لمن ما نوى فامس تش نور نیرن مگر ہات نور اس الگ رنگ یت نور اس الگ رنگ یت کڑ کی اس نیرن الگ رنگ اور یت ٹیوب لائٹ چاس لگاون اچھا الگ یت جار اس الگ رنگ رنگ اس چاس الگ الگ اگر کہ ویسے عربی جملہ پڑھ تو جملہ یت مگر تنمشن انوارات آسن کی نرس قرآن پاک اس من نور خدا کیا چھ حدیث مبارکن مس نور محمد صلی اللہ علیہ وسلم حضرت بو پڑھا تو برون کین کیا سا نہ فرمائی تو میں کیا پڑھ فرموس پڑھس تم کیا کر کام علامہ اس تم پڑھ قرآن پاک آئے کریم مگر منز باغ تھونس حدیث مبارک کیا تھونس آخ ٹکڑ تھونس حدیث مبارک تیلے گا امتحان نرس پڑھ سا تم پڑھ اعوذ باللہ بسم اللہ پت پڑھن حافظوا علی الصلوات والصلاة الوسطى وهي العصر وقوموا لله قانتين شیخ فرموس اس قرآن پاک کی آیت کیا ہے اک ٹکڑ چھ حدیث اک ٹکڑ چھ مس دبنس کوس دنس وهي العصر وهي العصر یہ وهي العصر پڑھت نا یہ حدیث مبارک بالکل صحیح یہاں چھ اتمس حدیث مبارک کیا ہے پتہ واریہ سوالات کرم لاسٹس دپن یل تور میں فکر امس صاحب سے قدم مضبوط بوتھس تھوت دتمس بوس اتس کت دشن مبارک ون بوس معلوم سب دیو کہ قرآن پاکس من انوارات حدیث مبارکن من انوارات ومن تو کس مولوی تو علامہ آسہ اس کلام کر پتہ بحث کرے حدیثس مقابل یا کرے قرآن پاکس مقابل تیوت عام تی کائنات من کس چیز حدیث مبارک اس فرمو یہ ہسا معجزہ امن معجزات من اخ قسم سو تک ون پیشن گوئی کیا مثلا یہ فرمو کہ قیامت یہ تیل یل باندی جنم دی کمس مالکس یہ سو پیشن گوئی عقل چ حیران گس یت زمانس من ات زمانس متعلق تش پیشن گوئی کیف بکم اذا فسق فتیانکم وتغى نساؤکم فرمک اے صحابہ تم سات کیا حال آس تہند یم سات تہند نوجوان فاشق تو فاجر بنن کیا بنن فاشق تو فاجر بنن تم دین ثن ترت لت مڑ کر مس و تغا نسا حکم تہذ خواتین تو مستورات بنن سرکش تمو کور عرض ان نظال کا لکھائن یا رسول اللہ سم کیا یہ کیا گچھت فرمک نام و اشد منہ یہ گھس امہ کھت سخت گھن حالات امہ کھت ات چھ وہ تشریح کریں کہ امہ کھت سخت کیا گھس فرموک برائی آس گا رکاون وول آس نک عرض کورک تی گچھا امہ کھت زیادہ سخت گھس امہ کھت زیادہ سخت کیا گھس یل لوک نیکی باس تمہن گناہ گناہ باسک نیکی یہ اخ پہلو کیا اور مے پڑ دون قسم آئے کریم تہ برٹ کن وضاحت کرنا ات کی البتہ اشارہ کر وقال الرسول يا ربي ان قوم اتخذوا هذا القران مهجورا اس قرآن پاک میں پیشن گوئی یہ سا گھس معاشر کس مادانس من کریں شکایت حضرت رسول اللہ صلی اللہ علیہ وسلم کیا شکایت کریں اے پروردگار مے دسو پنس امتس تو پنس قومس قرآن مجید مگر یمو تھو یہ اخشس پہ یمو تھو پانس یہ دور کیا تو اتخذوا هذا القرآن مهجورا مهجور چون یہ دور آس تہ آسو شعر بار بار بوزمت مہجور صوب شعر دور چس پیومت لکو نش چھم تو مہجور نا چھم تو ہے رات اس دن سے علاقس مس اخت اس زڑ تو ہن تکی بیانس مس نسبت چیر مس وان سا کیا واتی چھ اس تہ شریج دار مس وان سا چنس بڑ بابس کیا اس نا دت مس کیا اس نا دور چس پیومت لکو نش چھم تو ہے مہجور مہجور مانے کس دور آش
امیک معنی گو مین امت دوری قران پاک نش کیا دوری من شاہ جوان اک 78 حور ایشوانن ایش عبرت دمش کمرز دود نت پس صبر علم نشرح لك صدرك دم من شنو یادے مشالو ٹھیک نت پس ام سپاری ک سور چھ یاد دبن ک ہین بس ات پر گمے تعجب مستر چھ کیا ونن ک ہین فلک ناس دبن نا ام پت بوز دم علم دو شریف رب العالمین چھم گوا ام پر ایا کا نابود ویا کا نستاین نستاین تم بت کرن سب مستر بوز نا برونٹ کن دبن من شنو یادے اور مستورات چھ خبر کا چھ ہت بجائی تمن چھ علم دو شریف یاد کی بالکل ٹوٹل علم دو شریف یل یاد اوس کورک تو کت گھس یاد اخ پولو یہ امت کتا دوری کم نش قرآن پاک نش اطیات نی یاد نماز نی یاد کان چیز نی یاد بی ٹیک ایم ٹیک آسن کور مگر سور دس نی یاد کہین کمک معنی گو دنیا من روز دل قرآن پاک یل پڑی کانس یہ اخ پہلو دوم پہلو کیا چھ انا نحن نزلنا الذکر و انا له لحافظون اللہ تعالیٰ فرمان قرآن پاک نازل اسے رش کروس اسی رش کروس تمس رش کریں ات کت کٹ کرس رش یہ جھوٹ موضوع یہ تب ات رش کرس رش امیک معنی قرآن پاک روز زند ام خاطر کر سا اپرادن متعین منتخب یہ اخ پہلو 14 وہر 12 وہر لڑکا مے نش نابالغ یہ زانان بہ امہ بروٹ تھی مول اس سی ففتھس پڑھن گورنمنٹ سکولس مس یعنی سر انگلش میڈیمس مس پڑھن احمد چس ناو دون مفتی صاحب وار کال گمس احمدس کرتان رت حافظ بنیم تس ون از بوزن ام بیٹھک بیٹھک مانے گو اکی دو بوزن او صبح جو 7:30 کرن شروع کچ شام جو 7 مکلون ساڑن کہن گھنٹن مکلون کچن باہ وور چھ سن آبال گئی مس مرحبا چھس احمد مس احمد تھوکک مو دپن نہ حظ کیا سیودی کتھا 30 سپارہ کے دو بوزنان اخر انسان تھک مگر چونکہ لوکٹ لوکٹ تھک نہیں کہیں اگر اس وشتی باہ سپار پڑھو ایسی چکر اس لیے ہو پہلو یہ پہلو تھی خوش نصیب چھ سہ انسان سہ مسلمان سہ مرد ستن زن ستن لوکٹ ستن بوڑ ستن اس یت گئے گزرے دورس من دینس سی جڑت روز قرآن پاک سی جڑت روز اور چونکہ یہ فرمو رسول اللہ صلی اللہ علیہ وسلم بد الاسلام و غریب و سیعود کما بدا اسلام یل آو دنیا من یہ اجنبی ات اس نہ کان جائے دن خطر گری تیار کہین پتہ پھولو سرسی عالمس مگر بھی گسس تھی بھی گسس یہ بنی اجنبی فتوب للغربا البتہ اک جماعت اس تم زمان یم زن ات سین سیت رٹن اور محنت کرن پانس پہ پن اولادن پن بچن پہ یہ فرمو تمو اور اس یہ اخ کڑی اخ اس مکتب اخ یت من تقریباً ترواہو بچیو قرآن مجید ناظرہ مکلومت اور ان واحن قرآن پاک ات من ام سپار تی یاد سورہ رحمان یاد باقی بھی پڑھن تفسیر وغیرہ تی بھی اڑین سے دادا سپار سے دادا سپار واحن بچن یاد الحمد للہ رب العالمین یہ محنت اور لڑکی تش تم تہد مکتب تش چلان آج اس آمت ان حوصلہ افزائی کرنے خاطر بھی تم آن کی انعامات تمہن سہ کرو نماز پتہ ان شاء اللہ المستان بہرحال اس کت میں ون روز اتھی وہی ہوتا جو منظور خدا ہوتا ہے اللہ تبارک تعالیٰ کرن ات مکتبس پنس بارگاہس من قبول پڑھن والن پڑھنا والن ات سی دلچسپی تھون والن مختصر دعا کرو رب العالمین گھر سی محنت قبول کرن اللہ